بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سامعین و ناظرین کرام، کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہٮ۪تھ چھُس بہٕ بیٚیہِ اَکہِ پھِرِ تُہنٛدِس خدمتس منٛز حٲضِر۔ آز اکھ بیٛاکھ مرثی ہٮ۪تھ، یتھ ناو چھُ مضموٗنِ لال۔ ایامِ سفر موٗجوٗب کرو امہِ مضموٗنٕچ دردِ چھیٖر شروٗع، تہٕ انشاءاللہ موقعہٕ میوٗل آیندٕ کرو یِمن کینٛژن مرثین ہٕنٛدۍ حمد، نعت تہٕ منقبت تہِ پیش، یِمن مرثین ہٕنٛدۍ اسہِ صرف دردٕے یوت پیش کوٚر۔ تۄہہِ پاوو تتٮ۪تھ زِ مضموٗنِ لالٕکۍ مصنف چھِ منشی مصطفیٰ علی تہٕ منشی محمد یوسف علیہ رحمہ۔ یہِ پیشکش چھِ از میانٮ۪ن خلوص مند دوستن ہٕنٛزِ فرمٲیشہِ پٮ۪ٹھ، یِم یتھ چینلہِ لایک کران چھِ، سبسکرائب کٔرِتھ ہیٚچھان چھِ، بوزان چھِ تہٕ لول بخشان چھِ۔ تِمن سارنٕے دوستن ہُنٛد وتھِ وٲنجہِ شُکریہ تہٕ نوٲزش۔ یقیناً چھِ میٲنۍ نیت تہٕ میٲنۍ کوٗشش برابر ثٲبت سپدان، تِکیازِ ہتہٕ بٔدۍ تہٕ ساسہٕ بٔدۍ لۄکٕٹۍ نوجوان چھِ ییٚمہِ چینلہِ پٮ۪ٹھٕ مستفید سپدان تہٕ تِمنٕے نونِحالن تہٕ صاحبِ شوق مومن تہٕ مومناتن باپتھ چھِ یہِ ڈٲلۍ پیش خدمت۔ از کرو مضموٗنِ لالٕچ یہِ دردِ چھیٖر پیش خدمت۔ یس شاہ سٕنٛدِ محبت سۭتۍ محبن پٮ۪ٹھ جنت سپُن حلال۔ افسوس تِہنٛدٮ۪ن خۄردٕ سالن نونِحالن، آب رٹان کربلا دِتۍ فریاد دٮ۪دِ فاطمن، تریشہِ بۄچھِ ہتیو، یہِ کوٚروٕ کوٗفیو سوالو میانیو لالو۔ تُہنٛدیو بارچھو حضرتن پٮ۪ٹھ اتھن افسوس واویلا۔ از مٲرۍ مٲرۍ ترٛٲیہو پٮ۪ٹھ وطن، نازُک تن لارے یو دتن۔ چاوان دۄکھٕ لد دٮ۪دِ ہُنٛد گۄسہٕ رٹان، چھُ ووم نہٕ دِوان آلو، گوٚو ما ملالو۔ پوترو کر تم کتھا تھاو تہٕ مِنتھا۔ رتھ وندے حسین میانہِ میٲنۍ درٕے چھے۔ پوترو اوسُم لول سٮ۪ٹھاہ وُچھہے بہٕ بُتھا۔ ونتم با کم چون سارٕ ہٮ۪تھ گٔے۔ پوترو بہٕ گرٕ کھوٗ۔ سُنٛد اژان کِنہٕ شامس گژھان، کِنہٕ کُلہِ پٮ۪ٹھ گُل میٛانہِ بہٕ وٕچھے۔ اوترٕ کٔروٗس وتلٲج، چھَس دو کورِ موج۔ یزدُن گرٕ زینبس سۭتۍ بہٕ اژے۔ چانہِ مرنہٕ کھۄتہٕ سخت چھُم لگان وندٕ یو بٲے جان۔ مرگہٕ چانہِ بیٚنہِ روزِ دیوان کھژے۔ بہٕ ٲسٕس یِمن اموٗر کانٛہہ چان، وۄنۍ چھُم پھیران۔ یہِ حسرت وُچھِتھ جنتس کِتھ بہٕ اژے۔ مےٚ تہِ ہبا یِم داغ بلنَے نہٕ زانٛہہ۔ ظولُم جگر دۄکھٕ نہری۔ چھم پھِروان چانٮ۪ن اڈٕکلین، اڈٕپھلین کٔرِتھ ریسمان۔ یہِ کر مےٚ ٲس پژھ یِوان مُسلمان، ژےٚ ریشہِ چھٔتِس مارنے۔ ادٕ مےٚ گژھِ ہا گُمان، سر ژٔٹِتھ نیزس کھارنے۔ ٲسۍ کلمہٕ پران، سر ژٹان چانٮ۪ن شیٖر کھارن۔ لگیو یتھ کارِ اوسُے میٖٹھ دِوان، بٔڈۍ بابہٕ تتھ ژےٚ تیٖر تارنے۔ ہبا ہیٚنٛدۍ تہِ واتناوان، مٔرِتھ مُسافِرن مزارن۔ چھُم نہٕ بوٗزمُت از تام بیہناوان، رٲچھ مرگُزارن۔ نتہٕ انہٕ کتہِ آب چھُنہٕ تتھ واگُزارو۔ رتھ بُتھٮ۪ن چھلہٕ موت ژھٔگۍ پٲرو۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. التماس دعاء.